شوش۔ ہتا ایٚکچُؤلی اوسَے بہٕ آوُر۔ مےٚ نا اوس نہٕ ییٚتہِ کٕہٕنۍ کُنہِ کانٛہہ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، کیُتھ حالا پالا، کیُتھ مَزا وَزا چھا اَتہِ؟ ہتا بہٕ نا چھُس نہٕ ہٮ۪کان خوشی سۭتۍ رُکِتھٕے، مےٚ چھا یہِ پَژھٕے گژھان، ژٕ کوٚرتھا مےٚ فون۔ نا، مومنا چھی نہٕ ییٚتہِ آز کینٛہہ۔ بیٚیہِ باقٕے ٹھیٖک؟ اَصٕل پٲٹھۍ؟ او، ایٚکچُؤلی چھُ مسلہٕ یہِ چیٖز کہِ آز ٲس مےٚ ڈیٹ آف بٔرٕتھ پَنٕنۍ 28 فرؤری۔ تو آز اوسُس بہٕ واریاہ زیادٕ آوُر، بہٕ اوسُس قرآن شریٖف پَران۔ لوٗکھ چھِ بَناوان جشنہٕ، کیک ژَٹان، لیکن بہٕ اوسُس آز قرآن شریٖف پَران اور بیٚیہِ پَرِ مےٚ نٮ۪ماز زٕ رکٲژ۔ شُکران چھُ خۄدایَس کہِ مےٚ بَنووُتھ ژےٚ مُسلمان۔ بیٚیہِ ژٕ وَن پَنٕنۍ حالت چالت، کیٛاہ دٔلیٖلہ چھِ؟ نٮ۪ماز